اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس میزبان گوہر رحمان تہٕ مےٚ سۭتۍ چھُ میون کیمرہ مین یاور۔ شیخ نور الدین نورانی رحمۃ اللہ علیہ سٕنٛدِ آستانہِ عالیہس پٮ۪ٹھ، اور اَسہِ سۭتۍ چھِ ییٚتہِ کینٛہہ مہمان تہٕ یِمن سۭتۍ کرو کینٛہہ کتھ اور زانو آز کہِ یُس عرسِ مبارک چھُ جناب پیٖر کٲملہِ سُنٛد اور یِمن پرٛژھو یِمن متعلق حض۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، گۄڈٕ ؤنۍ تو پنُن تعارُف تہٕ بیٚیہِ تُہۍ کتہِ چھِو روزان، بیٚیہِ تُہۍ کتہِ پٮ۪ٹھ آو یور حض؟ میون اسم شریف حض چھِ قادری آفتاب تہٕ أسۍ چھِ روزان اونتی پورہ کِس علاقس منٛز۔ اچھا حضرت۔ آ حضرت، اَسہِ فرمٲیتو یُس یہِ آز یہِ عرسِ مبارک چھُ تہٕ بیٚیہِ یُس یہِ عرسِ مبارک چھُ، اَتھ عرسِ مبارکس کیٛاہ چھِ دیٖنی اہمیت حض؟ دیٖنی اہمیت چھُ یِمو، بالخصوص کرٕ بہٕ قرآنِ مجیدٕچ آیتِ مبارکہ تلاوت۔ قرآن چھُ بیان کران کہِ بسم اللہ الرحمن الرحیم، الا ان اولیاء لا خوف علیہم ولا هم یحزنون۔ بے شک یِم اولیاء کرام چھِ، یِمن چھُنہٕ نہ کانٛہہ غم تہٕ نہ کانٛہہ خوف۔ دوٚیِم چیٖز، آز یُس یِمن ولی کاملن کشمیٖرس منٛز اگر دیٖن پھٲلومُت چھُ، نہ چھُ پیغمبرو منٛز کانٛہہ یور آمُت دیٖن پھٲلاونہِ، نہ چھُ صحابو منٛز، نہ اہلِ بیتِ رسولو اندر، نہ چھُ تابعین تبع تابعین، نہ امامو منٛز، بلکہِ اَسہِ چھُ دیٖن پھٲلومُت ییٚتہِ حضرت یِموٕے اولیاء کرامو۔ ییٚتٮ۪ن گۄڈٕنٮ۪تھ آمُت چھُ حضرت بلبل شاہ کشمیر رحمۃ اللہ علیہ، شاہ ہمدان، ییٚمِس ہیٚچھنٲوِس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ آز اوس ییٚتہِ علمدارِ مُلکِ کشمیر سٕنٛدِس دربارس منٛز شب، یہِ زٲنِتھ کہِ مےٚ چھُ پننٮ۪ن اسلافن نِش بوٗزمُت تہِ، بیٚیہِ اگر قرآن و حدیث یا کراماتن اندر وٕچھو، ییٚلہِ تہِ کشمیٖرس کانٛہہ تہِ مُشکلات اوس یِوان، تہٕ یِمن اوس، ییٚلہِ تہِ کشمیٖرس مُشکلات کانٛہہ اوس یِوان، یعنی کہِ اوترٕ اوس نہٕ روٗد پٮ۪وان کینٛہہ، یکدم آو سورُے علاقہٕ تہٕ ووت علمدارِ مُلکِ کشمیر سٕنٛدِس دربارس اندر۔ مےٚ چھُ پانہٕ، بہٕ اوسُس جُمعہ خطیٖب أکِس جایہِ ڈسٹرکٹ پُلوٲمسٕے اندر، تہٕ پتہٕ ووٚن مےٚ أکۍ بُزرگن، دوٚپُن، وقت اکھ حض ووت کہِ اَسہِ اوس نہٕ دانہِ پپان ٹوٹلی کِہیٖنۍ۔ پتہٕ آے ہر ڈسٹرکٹ، مطلب ہر گامہٕ منٛز تِم پننہِ پننہِ علاقہٕ کیو رول اکھ اکھ تہٕ واتنٲیِکھ علمدارِ مُلکِ کشمیر سٕنٛدِ دربارس منٛز۔ دوٚپُن، ییٚتہِ حض کَرے زٕ رکٲژ نٮ۪ماز پرِ اَسہِ ییٚتہِ اور بیٚیہِ کوٚر دُعا رۄبِ کایناتس کُن۔ تہٕ یانہِ اَسہِ ییٚتہِ دُعا کوٚر، نٮ۪ماز پٔر، تہٕ رۄب سٕنٛز آیہِ نِکۍ نِکۍ روٗد، رحمتٕچ بٲرِش گٔے نٲزِل اور سون دانہِ پکیو تَمے ساتہٕ۔ دوٚیِم چیٖز، یہِ چھُ صوٗفیَن ہُنٛد دربار۔ یہِ چھُ ییٚتٮ۪ن تہِ ییٚمہِ ساتہٕ تہِ کشمیٖرَس منٛز مُشکِلات کانٛہہ تہِ آو، ییٚمہِ ساتہٕ أسۍ یَتھ دربارَس منٛز ٲسۍ، تَمے ساتہٕ اوس مُلکِ کشمیٖرَس بَنان نارٕ گُلزار۔ دوٚیِم چیٖز، آز اوس شب، ییٚتہِ آو شب، بے روزگٲری چھِ واریاہ، اَمہِ خٲطرٕ آو دُعا کرنہٕ خٲطرٕ۔ نوجوان طبقہٕ چھُ گُمراہ گوٚمُت، شرابَس سۭتۍ چھُ یا قتل غارت چھُ بیٚیہِ، اَمہِ خٲطرٕ آو یہِ دُعا کرنہٕ، بھایی چارہ خٲطرٕ آو یہِ دُعا کرنہٕ، ماے محبتُک آو یہِ دُعا کرنہٕ۔ اور دوٚیِم چیٖز چھُ یہِ، اگر علمدارِ مُلکِ کشمیر رحمتہ اللہ تعالیٰ علیہ پیغام کیٛاہ چھُ اصلی؟ پیغام چھُنہٕ یہِ کینٛہہ أسۍ یِمو وۄرثس، ییٚتہِ بیٚہمو شب، چاے چٮ۪مو، مۄنٛجہِ کھٮ۪مو، بس یی۔ اگر تواریٖخن اندر وٕچھو، علمدارِ مُلکِ کشمیر رِوایتن اندر چھِ لیکھان، سون علمدار ہسا اوس ماجہِ ہٕنٛدسٕے رحمس منٛزٕے حٲفظ۔ یعنی أمۍ اوس قرآن شریف ماجہِ ہٕنٛدسٕے رحمس منٛز پوٚرمُت۔ گوٚو پیغام چھُ أکِس جوانس دِوان، ہو، اگر کانٛہہ علمدار سُنٛد ناو ہیوٚو، بہٕ چھُس علمدار سُنٛد مُریٖد، مگر سُہ گوٚژھ قرآن پرن وول آسُن، سُہ گوٚژھ حق پرٛزناوُن وول آسُن، تٔمِس گوٚژھ پَے آسٕنۍ حلال کیٛاہ گوٚو، حرام کیٛاہ گوٚو۔ یِہوٚے مُدعا مقصد اوس یَتھ شبس منٛز آو۔ ییٚتہِ ٲسۍ علماء تہِ، تِمو تہِ دیُت یِہوٚے أتھۍ پٮ۪ٹھ زور، بھایی چارُک دیُتُکھ زور، بالخصوص دیُتُکھ اَتھ پٮ۪ٹھ أزِکۍ نوجوان طبقہٕ، کہِ مٲلِس ماجہِ تکلیٖف واتناوان، اَتھ پٮ۪ٹھ دوٚپُکھ، ہو، یُس ؤلِیَن ہُنٛد دامن تھپھ آسہِ کٔرمٕژ، سُہ گوٚژھ نہٕ مٲلِس ماجہِ تکلیٖف دِوَن وول آسُن، تٔمۍ گوٚژھ نہٕ کٲنٛسہِ ہُنٛد حق کھیوٚمُت آسُن۔ اور یِہوٚے پیغام باقٕے بس۔ آپ کا نام کیا ہے اور آپ کہاں سے؟ میرا نام ہے محمد سراج، تو میں یہیں کا رہنے والا ہوں، چار شریف کا۔ تو شیخ العالم کے دربار میں پہلے جو یہ بیروار ہے، یہ تو بڑی مشہور ہے۔ تو ہر بیروار کو جس کو بھی کوئی تکلیف ہوتی ہے تو وہ شیخ العالم کے دربار میں آتا ہے، تو رب کائنات اس پر رحم کرتا ہے۔ تو ڈاکٹر اس کو جواب دے دیتے ہیں، تو پھر روتے آتے ہیں دربار شیخ العالم میں۔ جب شیخ العالم کے دربار میں آتے ہیں تو اس کے بعد ڈاکٹروں کے پاس جاتے ہیں، وہ کہتے ہیں اس کو درد ہی نہیں ہے، ریل کرتے ہیں، کہتے ہیں اس کو درد ہی نہیں ہے۔ شیخ العالم رحمۃ اللہ علیہ فرماتے ہیں، اور پر لگزی تس پیغمبرس یس سندورس رحمت چھِ جٲری، تولہِ ییٚلہِ حق لگی روز محشر، تس کُن امیدوار آسن سٲری۔ اس کا مطلب ہے کہ جو آستان سا مت کرو، وہ کرو جو آستان والے نے کیا، کہ ایسا نہ ہو کہ ایسا کردار نہ کرو نوجوانوں کہ کل ہمارا حضور پاک صلی اللہ علیہ وسلم شرمندہ ہو جائے۔ تو اسی لیے شیخ العالم رحمۃ اللہ علیہ یہ کرتے ہیں۔ اور اتنی بڑی مان کے دربار ہے، اتنی بڑی مان کے اس میں اللہ تعالیٰ نے ہمیں ایک نمونہ دیا ہے کہ یہاں بھیجا ہے کشمیر میں کہ یہاں آؤ، یہاں کچھ سیکھو، ہمارے نوجوان مان کے اچھے طریقے سیکھیں۔ لیکن اللہ تعالیٰ سے ہم دعا کرتے ہیں کہ ربا ہماری تمام پریشانیاں دور کرے، رب کائنات ہمارے جو نوجوان ہیں ان کو اہدنا الصراط المستقیم پر چلنے کی توفیق فرمائے، اور جو بھی پریشانیاں ہیں رب کائنات جو بھی دعائیں ہوئیں اس دربار میں، اے اللہ قبول فرمائے، ہماری تمام کی پریشانی دور کرے۔ جتنے بھی اس دربار میں بیمار ہیں، رب کائنات ان کی بیماری بھی شفا بخشے، رب کائنات آپ کی پریشانی بھی دور کرے، ہماری بھی پریشانیاں دور کرے۔ جہاں بھی مشرق، مغرب، جنوب، شمال ہمارے پیر کامل کے چاہنے والے ہیں، ان سب کی بیماری، ان کی سب کی پریشانیاں دور کرے۔ اور قرض دار ہیں بہت، دعا کہتے ہیں کہ دعا کرو، قرض دار، ربا ان کے قرضوں کو بھی ادا فرما۔ ربا ہماری پریشانیاں بھی دور کرے، تمام مسلمانوں کی پریشانیاں دور کرے اور ظالم کے ظلم سے بچائے اور ہمیں اہدنا الصراط المستقیم پر چلنے کی توفیق فرمائے، تمام پریشانیاں دور کرے۔ اے رب اللہ، اس ولی کے وسیلے سے ہماری پریشانیاں دور کر، ہمیں اہدنا الصراط المستقیم پر چلنے کی توفیق فرما۔ ہمارے ننھے ننھے بچوں کو اسلام بنا، ان کو سچا عاشق رسول بنا، عاشق اولیاء کرام بنا۔ اے اللہ، ان کو علم عطا فرما۔ اے اللہ، ہماری پریشانیاں دور کر، سب کے حال پر رحم فرما، ان نوجوانوں کے حال پر رحم فرما۔ اے میرے مولا کریم، شیخ العالم کا یہ پیغام آگے چلاتا ہے، اے اللہ، اس کی بھی کامیابی فرما، اس کی پریشانی دور کر، ہماری پریشانی بھی دور کر۔ آج اس شب میں جو بھی دعا ہوئی، ربا، اپنے وسیلے وہ دعا قبول فرما اس کے وسیلے سے۔ اے ربا، ہمارے حال پر رحم فرما، کامیابی فرما۔ اے اللہ، پہاڑ کشمیری کو آباد فرما۔ اے اللہ، اس محلے کو آباد فرما، ہمارے حال پر رحم فرما۔ اے اللہ، خصوصی دعا ہے، ہمیں عاشق رسول بنا، اہدنا الصراط المستقیم میں چلنے کی توفیق فرما۔ لا الہ الا اللہ۔ مےٚ چھُ ناو عبدالحمید صوفی، روزان چھُس بہٕ بڈگام ڈسٹرکٹ، نیوارِ پورِ۔ اچھا، حضرت، تُہۍ کر آمٕتۍ؟ أسۍ آے کالہٕ یور۔ اچھا۔ شبس۔ شبس ٲسۍ تُہۍ۔ آ، شبس۔ شبس۔ دعا کوٚروٕ اَسہِ خٲطرٕ؟ سارنٕے خٲطرٕ کوٚر دعا۔ سارے تھٲوِن صحت سلامت۔ بیٚیہِ روٗزِن۔ تہٕ کینٛہہ اکھ کراماتا ییٚمہِ سٕنٛز یُس تۄہہِ یاد چھُو، شیخ رحمتہ اللہ علیہ سٕنٛز حض۔ کرامت ہا۔ کراماتن کیٛاہ چھُ أتھۍ وَنُن؟ کرامات چھِ أمۍ سٕنٛز واریاہ۔ اکھ کرامات چھِ، ییٚلہِ یہِ کلمہٕ درٛاو ماجہِ نِش، پتہٕ اوس یہِ گۄپھِ منٛز ژامُت۔ پتہٕ ٲسۍ أمِس ژھانٛڈان سٲری، مگر اَتھِ اوس نہٕ یِوان تِتھ پٲٹھۍ کینٛہہ۔ گوٗر چھُ اوسمُت رچھان گُپن۔ ماہِ صیامُک چھُ اوسمُت ٹایم، تَتہِ چھِ ٲسمٕژ تٔمِس گاو گژھان غٲب، یہِ چھُ مےٚ پانہٕ کِتابہِ منٛز پوٚرمُت۔ گاو گژھان غٲب، سُہ اوس اَتھ غارَس کُن گژھان، پَتہٕ ترٛاوان بانَس منٛز أمِس دۄد۔ دۄد ترٛاوان أمِس بانَس منٛز۔ اچھا، اوس پَتہٕ یِوان سُہ بیٚیہِ پَتہٕ پنٛنِس کھِلِس منٛز۔ مگر یہِ گوٗر روٗد کَوَس، أمۍ دوٚپ أکِس دۄن دۄہَن گٔے مےٚ گاو غٲب، یہِ کیٛاہ وجہ چھُ؟ پَتہٕ ییٚمہِ ساتہٕ أمۍ وُچھ أمۍ سُنٛد حِساب کِتاب، یہِ گوٚو بٔڑ أمِس، یہِ کَپٲرۍ چھِ گژھان؟ پَتہٕ ووت سُہ اوٚتَن، أمۍ کوٚر سُے حِساب، یہِ کَران اوس، دۄد اوس ترٛاوان پانَے۔ گایہِ کوٚر نہٕ روٚستُے اَتھ، یہِ ہسا یہِ بانَس منٛز أمِس شیخ العالم رحمتہ اللہ سٕنٛدِ خٲطرٕ۔ پَتہٕ کیٛاہ گوٚو تٔتی سُہ نَنٮ۪ر، کوٚر گوٗرۍ یہِ پَتہٕ، یہِ ہسا چھُ یہِ غارَس منٛز شیخ العالم رحمتہ اللہ۔ اَدٕ کیٛاہ پَتہٕ گٔے پَتہٕ سٲری اوٚتَن۔ اچھا، یہِ اوس أمِس دۄد ترٛاوان شیخ العالمس۔ آ، یہِ گاو، آ، بِلکُل۔ ماشاء اللہ۔ مےٚ چھُ کِتابہِ منٛز پانہٕ پوٚرمُت حض۔ جزاک اللہ۔ حضرت، تُہُنٛد کرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ ؤنِو یہِ کرامات تہٕ بیٚیہِ اَسہِ تہِ تھٲیزیو دُعاہن منٛز یاد تہٕ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ شب قبوٗل۔ آمیٖن۔ تۄہہِ تہِ تھٲینو صحت سلامت۔ آمیٖن۔ سارنٕے تھٲیِن صحت سلامت، صحت کٔرِن سارنٕے قبوٗل۔ بیٚیہِ تھٲیِن ایٖمانِ کٲمِل کٔرِن سارنٕے عطا۔ سۄ چھےٚ بٔڑ دولت۔ اَدٕ کیٛاہ، یِہُنٛد سایہِ گژھِ سارنٕے پوشُن، کیٛازِ یِہِنٛدِ سۭتۍ چھِ شوٗب۔ یِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ۔ ولی کامل۔ ولی کامل۔ بٲری تعالیٰ ہن چھُ پانہٕ قرآن شریٖفس منٛز یِہِنٛز ذِکر کٔرمٕژ۔ یِم ہسا چھِ میٲنۍ دوس۔ إن أولياء الله لا خوف عليهم ولا هم۔ بے کس ہٕنٛدۍ، بے وسیٖلہٕ ہٕنٛدۍ، پتھر پٔنٛزِم تک زیادٕ ہٕنٛدۍ وسیٖلہٕ دار۔ ییٚمِس آیہِ علم حوالہٕ کرنہٕ، ییٚمِس احمد صلی اللہ علیہ وسلم۔ یور چھِ واتان عاشق۔ بے شک۔ یِم آسہِ یہِ گامہٕ پٮ۪ٹھ اَمہِ بَڑِ دۄہ پٮ۪ٹھ لاران لاران مگر ییٚلہِ بہٕ کیٛاہ ژور دۄہ دربار بہٕ پیاران، بہٕ چھُس یہِ یارَس۔ تُہۍ کَتہِ چھِو بابہٕ؟ کفایت، بہٕ گوٚو بنٛڈٕ علم۔ اچھا، بنٛڈٕ پورِ۔ آ، أسۍ گٔے پانٛژھ شےٚ پنٕنۍ نفر، لال صٲب ارگِن گوٚو اَسہِ بی ایم، کمال صٲب کُنُن گوٚو اَسہِ رہبرِ کٲمِل۔ حضرت۔ تہٕ أسۍ چھِ خاکہٕ آمٕتۍ دٔلیٖل دِنہِ، پگاہ روزِ مےٚ یِم دِیہِ تِم دِیَن مےٚ یہِ کیٛاہ اَمہِ کشمیٖر۔ تھَدِ تھوٚد ؤلی خۄدا تہٕ اولِیاہَن سۭتۍ۔ أمِس اللہ تعالیٰ ہن واریاہ قدرت بخشمٕژ، تھَدِ بجے دِمٕژ، تھَدِ عزت دِمٕژ۔ ییٚلہِ یور آز آے، آمُت نیرِ پتہٕ پنُن مقصد، پتہٕ پنٕنۍ حاجت کٔرِتھ خۄدا ؤلی کریٖم۔ بہٕ وَسہٕ وَلہٕ عالمدار سُنٛد۔ تُہُنٛد کوٚر شُکریہ، اللہ تعالیٰ کٔرِنۍ تُہُنٛد شب کرُن تہِ قبوٗل۔ آ۔ تُہۍ کٔرِو پَنُن تعارُف بیٚیہِ تُہۍ۔ میون ناو چھُ صادق نذیٖر، بہٕ چھُس سرینگرٕ پٮ۪ٹھ۔ تہٕ آز اوس عُرسہِ مُبارک علمدارِ کشمیٖر رحمتہ اللہ علیہ۔ یِہُنٛد عُرسہِ مُبارک چھُ ہر ؤری یِوان بناونہٕ، تاکہِ یِہٕنٛز تعلیٖمات یی عام کرنہٕ۔ تہٕ یَتھ عُرسہِ مُبارکَس پٮ۪ٹھ آیہِ واریاہَن مشہوٗر علماء کرام، یِمو ییٚتہِ وعظ و تبلیغ کوٚر، یِہٕنٛز تعلیٖمات ووٚنُکھ، قرآن و حدیث ووٚنُکھ، تاکہِ یہِ اُمت گژھِ بیدار بیٚیہِ واپس اولیاء کرامن ہٕنٛز تعلیٖمات پٮ۪ٹھ پکہِ، یِہٕنٛز تعلیٖمات اَنہِ پننہِ زندگی اندر۔ یہِ عُرس آو اَوَے منعقد کرنہٕ۔ بے شک۔ بیٚیہِ شیخ العالم رحمتہ اللہ علیہ چھِ ییٚتہِ دینی خدمت واریاہ انجام دِژمٕژ۔ حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ سٕنٛدِ پتہٕ یِمو دینی خدمت چھِ کٔرمٕژ، سُہ گوٚو شیخ العالم رحمتہ اللہ علیہ۔ یِمو چھُ پننہِ کلامن منٛز قرآن و حدیث ووٚنمُت۔ اگر أسۍ یِہُنٛد کلام پرو، تتھ چھُ مطلب نیران برابر قرآن و حدیث منٛز۔ یِمو سمجھو کٲشرٮ۪ن قرآن و حدیث کٲشِر زبانہِ منٛز۔ کانٛہہ اشعار یِہُنٛد تۄہہِ یاد؟ پٲرۍ پٲرۍ لٔگۍ زِ تٔسۍ پیغمبرس، یَس سٕنٛدِس دۄہرس رحمت چھِ وٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔتھۍ کُن وۄمیدوار آسن سٲری۔ جزاک اللہ۔ حضرت، تُہُنٛد شب کٔرِو۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، گۄڈٕ دِیِو تُہۍ پنُن تعارُف، تُہۍ کتہِ پٮ۪ٹھ چھِو بیٚیہِ تُہۍ کیٛاہ چھِو کران؟ بسم اللہ الرحمن الرحیم۔ أسۍ چھِ جناب کۄلگامہِ پٮ۪ٹھ روزان۔ أسۍ آیہِ یور آز علمدارِ مُلکِ کشمیر رحمتہ اللہ تعالیٰ علیہ ہٕنٛدِس عُرسہِ پاکس منٛز۔ اور أسۍ چھِ پریزنٹس منٛز طالبِ علم، ایم اے چھِ أسۍ کران۔ ماشاء اللہ۔ مےٚ چھُ آز اکھ پیغام اکھ دیُن پننٮ۪ن مُسلمان باین، پننِس مُلکِ کشمیٖرس اکھ پیغام اکھ چھُس بہٕ یژھان واتناوُن۔ سُہ گوٚو علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ، یِہنٛز خدمات، یہِ چھُ کشمیٖرُک پرٛٮ۪تھ کانٛہہ اِنسان زانان کہِ یِم چھِ کشمیٖر کِس چپس چپس پھیرمٕتۍ، دیٖنِ متیٖنٕچ خدمت چھِ یِمو کٔرمٕژ۔ یہِ چھُ سُہ پرٛٮ۪تھ کانٛہہ اِنسان چھُ یہِ زانان۔ مگر پیغام کیٛاہ چھُ أزیُک؟ سُہ چھُ یہِ کہِ اَسہِ پَزِ علمدار پَرُن۔ یہِ چھُ ساروی کھۄتہٕ اہم ضروٗرت چھِ کہِ سُہ مُسلمان یُس دَپہِ ہے، مےٚ نہ سا چھُ قرآن تَگان پَرُن کینٛہہ، بہٕ چھُس نہٕ حدیث زانان کینٛہہ، مگر علمدارِ کشمیٖرن چھُ تٔمِس پننہِ مادٕرۍ زبٲنۍ منٛز آپرٲیِتھ ترٛوومُت۔ بہٕ دِمہٕ تۄہہِ مثال اکھ، اگر أسۍ کلامِ شیخ العالم پَرو، یہِ چھُ سورُے قرآن و حدیث، اَمہِ نٮ۪بر چھُنہٕ علمدارن کِہیٖنۍ تہِ فرمومُت۔ قرآنِ کریٖمس منٛز چھِ اکھ آیت اکھ، اللہ پاک فرماوان، "یومئذ تحدث اخبارها"، ییٚلہِ پگاہ بروزِ قیامت آسہِ، اکھ اِنسان یی کھڑا کرنہٕ، اَسہِ وَن ژٕ، ژےٚ چھُتھا فلٲنی گۄناہ کوٚرمُت؟ یہِ کرِ اَمہِ ساتہٕ اِنکار کہِ مےٚ نہ سا چھُ گۄناہ کوٚرمُت، یہِ کرِ اِنکار۔ مگر اللہ پاک دِیہِ زٔمیٖنَس حُکُم، دَپٮ۪س، "اے زٔمیٖن، وَل سا، ہاو سا خبرٕ اخبارٕکۍ پٲٹھۍ، یِتھ پٲٹھۍ آز تُہۍ چھِو انٹرویو کران یا وٕنکٮ۪ن آو یہِ عُرس ییٚتہِ مناونہٕ، پگاہ نیرِ اخبارس، سوشل میڈیا ذٔریعہٕ واتہِ پوٗرٕ دُنیاہَس۔ گوٚو، کینٛہہ خبرٕ چھِ کھٔٹِتھ تہِ روزان، سارے خبرٕ چھِنہٕ صحیح واتان عوامس تام۔ مگر یُس اللہ پاک سٕنٛز خبر آسہِ، یُس بروزِ قیامت خبر آسہِ، یومئذ تحدث اخبارها، سۄ خبر آسہِ نہٕ غلط۔ ییٚتھس یُس گۄناہ اِنسانن کوٚرمُت آسہِ، یُس نیکی ییٚتھس اِنسانن کٔرمٕژ آسہِ، سُہ یی بروزِ قیامت ہاونہٕ۔ علمدارِ کشمیر چھُ أتھۍ پننِس مٔدٕر میٖٹھِس کٲشِر پٲٹھۍ اَتھ ترجمٲنی کران، فرمان، کرامن کاتبین تھاومالہِ ژٮ۪تس، یوم یعلمون ما تفعلون، گۄناہ مےٚ نی لیکھنایہِ خطس، وۄنۍ پیوٚم ژٮ۪تس گرٛیٚکہِ وِزِ میون۔ علمدارِ کشمیر فرماوان، دپان، ہاے، ژےٚ اوسُتھ نہٕ آز تام بوٗزمُت کُنی جایَن، اگر نہٕ ژےٚ قرآن اوسُتھ پوٚرمُت، احادیث ٲسِتھ پٔرمٕتۍ کینٛہہ، مگر کرامن کاتبین، یِم ٲسی ژےٚ سۭتۍ سۭتۍ زٕ فرشتہٕ تِم، یِم لیکھان چھِ، ژٕ ذرس برابر گۄناہ کر، ذرس برابر نیکی کر، یہِ سورُے چھُ نوٹ گژھان، یہِ اوسُتھ ژےٚ بٲیِتھ سورُے۔ اور یُتُے یوت نہٕ کینٛہہ، پانس متعلق وٕچھِو تُہۍ علمدارِ کشمیر کیٛاہ چھُ فرماوان، اَسہِ چھِ پَژھ تہٕ وۄمید چھِ اَسہِ، أسۍ چھِ یوٚتھس واتان، سٲنۍ مُشکِلات چھِ حل گژھان، اَتھ منٛز چھُنہٕ شک کٕہٕنۍ تہِ۔ مگر تُہۍ چھِو علمدار سُنٛد پیغام کیٛاہ چھُ؟ بے چھُم لگما قیامتس، بے چھُم لگما قیامتس، عملہٕ وٕچھ وٕچھ گژھ ممنوٗن، نیکوکارن نِم جنتس، وۄنۍ پیوٚم ژیتس گرٛٮ۪کہِ وِزِ نوٗن۔ علمدارِ مُلکِ کشمیر اَسہِ فِکرِ تاران، اَسہِ جوانن ہیٚچھناوان، دَپان بے چھُم، بے مطلب گوٚو خوف، ڈر چھُم قیامتٕکۍ دۄہ ییٚلہِ پگاہ اعمال یِن مےٚ نِش پیش کرنہٕ، مےٚ چھُ خوف یہِ کہِ ییٚلہِ نیکوکارن نِن مےٚ برونٛٹھ کَنہِ جنتس، خبر بہٕ ما روزٕ تَتہِ محروٗم۔ علمدار چھُ فرماوان، تہٕ تَرِ اَمہِ سۭتۍ پانے فِکرِ کہِ اَسہِ کۭژاہ چھِ علمدارنہِ یُس یہِ تعلیٖمات یِمو دِژ، اَتھ پٮ۪ٹھ کۭژاہ چھِ اَسہِ عمل کرٕنۍ۔ لہذا میانہِ طرفہٕ چھِ یِہوٚے اَکٕے گُزٲرِش اَسہِ سارنٕے، أسۍ یِم عُرسہِ پاکَس منٛز آیہِ یا پگاہ یی کۄلگٲمِس اندر تہِ یی کویمَس اندر عُرسہِ پاک مناونہٕ، ژِمرَس منٛز چھُ یِوان مناونہٕ، کشمیٖر بے شُمار مقاماتن پٮ۪ٹھ چھُ علمدار سُنٛد عُرس یِوان مناونہٕ۔ مگر مقصد کیٛاہ چھُ؟ یہِ چھُنہٕ صرف شبٕے یوت اَسہِ کرُن، اکھ رات کرو أسۍ ؤریَس منٛز، صرف وُنیُنٛدرٕے یوت کرو أسۍ، اور ییٚلہِ پگاہ صُبحس فجر آسہِ، فجرن منٛز آسہِ نہٕ کٕہٕنۍ تہِ نٮ۪مازِ، یا پگاہ پتہٕ پوٗرٕ ؤریَس چھِ أسۍ بیٚیہِ آسان گۄنہن منٛز مُلوث، اور علمدار سُنٛد ناو ہٮ۪مو أسۍ اَکہِ ؤریَس منٛز اَکہِ دۄہ۔ یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ، بلکہِ ساروی کھۄتہٕ بہتر تہٕ افضل کیٛاہ چھُ؟ اَسہِ پَزِ علمدار پَرُن، اَسہِ پَزِ وٕچھُن یِمو کیٛاہ چھِ پننہِ زندگی منٛز کۭژاہ خدمت چھِ یِمو دیٖن متیٖن خٲطرٕ کٔرمٕژ۔ اَسہِ تہِ پَزِ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ اور کٲشرِس منٛز چھُ اَسہِ یِمو تھوٚومُت یہِ سورُے بٲیِتھ۔ انشاءاللہ مےٚ چھِ اُمید أسۍ سٲری، بہٕ تہِ، تُہۍ تہِ، تاکہِ یِم یہِ پیغام وٕچھن، تِم اَنن سٲری کلامِ شیخ العالم، تِم پَرن کٲشِر پٲٹھۍ چھُ قرآن حدیث علمدارِ مُلکِ کشمیٖرن تھوٚومُت بٲیِتھ۔ انشاءاللہ تعالیٰ، اللہ تبارک و تعالیٰ کَرِ سٲنِس نارس گُلزار۔ باقٕے نار چھُ سون یی ذِمہٕ دار علمدار۔ جزاک اللہ۔ کہِ یِم ٲسۍ اَسہِ سۭتۍ اکھ جوان تہٕ سٮ۪ٹھاہ رُت پیغام دیُت یِمو، رُت فرموو یِمو اور رُت بیان کوٚر یِمو مُلکِ علمدارِ کشمیٖر کِس مُتعلِق۔ تہٕ ہٮ۪مو وٕنکیٚنَس تۄہہِ رُخصت تہٕ وٕچھان روٗزِو صوٗفیزم لایِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔